عليك صلاة، عليك صلاة. اغفر ذنبي يا غفار، استر عيوبي يا ستار، ارزقني رزقي يا رزاق. رحمن يا رحيم، تقبل توبة قبل الموت، غفرانك بعد الموت. أنت الهادي، أنت الحق، ليس الهادي إلا هو. صلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين. الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، وعلى رسوله وعلى آله وأصحابه أجمعين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الحمد لله الذي وكفى، الصلاة والسلام على عباده الذين اصطفى، سيدنا وسندنا ونبينا ومولانا محمد وعلى آله وأصحابه وأزواجه وذريته وأهل بيته وأولياء طريقته وعلماء شريعته وأهل سنته أجمعين. اللهم لا تدع لنا ذنبا إلا غفرته، ولا عيبا إلا سترته، ولا مرضا إلا شفيته، ولا قرضا إلا أديته، ولا أمرا إلا قضيته، ولا حاجة إلا قضيته، ولا هما إلا فرجته. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم استر عيوبنا. اے سانہِ خدایہِ، اللهم استر عيوبنا، اللهم اشرح صدورنا، اللهم نور قلوبنا، اللهم احفظ قلوبنا، اللهم احفظ لساننا، اللهم احفظ أعيننا، اللهم احفظ إيماننا، اللهم احفظ إسلامنا، اللهم احفظ أموالنا، اللهم احفظ أموالنا، اللهم احفظ